واے میانہِ خۄدایہِ، ییٖتیٛاہ ٹایم بعد آیَس بہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ مِلنہٕ خٲطرٕ۔ مےٚ دوٚپ، آز گژھِ سٲلِم ٹھیٖک تہٕ بہٕ مِلہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ واپس تہٕ تِم تہِ کرن مےٚ قبوٗل۔ مگر میانہِ خۄدا صٲبا، ییٚتہِ چھُ تِہنٛدِس گرسٕے لوٚگمُت نار۔ واے میانہِ خۄدایہِ، یہِ کۄس آزمٲیِش ترٛٲوٕتھ ژےٚ میانہِ خۄدا صٲبا؟ تِمن چھُ سٲرسٕے گرس لوٚگمُت نار، تِم چھِ نٔنی ییٚتہِ۔ خبر تِم کتہِ چھِ میانہِ خۄدایا۔ میانہِ خۄدایا، ییٖژاہ آزمٲیِش کیازِ؟ دوٚپمو حظ، مے سۭتۍ کیازِ حظ یوٗتاہ گژھان؟ بہٕ حظ آیَس پسار۔ مےٚ نہ حظ چھُنہٕ فِکرے تران زِ مے سۭتۍ کیازِ گژھان یہِ۔ گۄڈٕ ترٛٲوٕس گرِکیو، وۄنۍ اگرے سٲلِم کینٛہہ ٹھیٖک گٔیو، وۄنۍ آیَس بہٕ تِمن سۭتۍ مِلنہٕ خٲطرٕ۔ مےٚ حظ دوٚپ، آز مِلہٕ بہٕ پننٮ۪ن گرِکٮ۪ن سۭتۍ واپس، مگر تِم حظ چھِ غٲب گٔمٕتۍ۔ تِم نہ حظ چھِنہٕ أتھی یِوان، تِمن حظ گرسٕے لوٚگمُت نار، اَتہِ نہ حظ میٚژ تہِ روٗزمٕژ کِہیٖنۍ۔ بہٕ کیٛاہ حظ کرٕ؟ بہٕ کیٛاہ حظ کرٕ؟ دوٚپمو حظ، مےٚ تہِ حظ وٕچھو سٲرسٕے، مگر اَتہِ نہ حظ چھِنہٕ تِم نٔنۍ بِلکُل تہِ کِہیٖنۍ۔ تِم نہ حظ چھِنہٕ کُنے کِنۍ یِوان أتھۍ۔ مےٚ حظ پرٛژھیو واریاہَن، مگر تِم حظ دَپان، اَسہِ چھَنہٕ کِہیٖنۍ تہِ پَے۔ بوٗزوا، تِم نہ حظ چھِنہٕ نٔنۍ ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ دَپان حظ، تِمَن چھُ راتھ کیُتھُے نار لوٚگمُت۔ دَپان، تِم چھِنہٕ پَتہٕ ییٚتہِ روٗدۍمٕتۍ کِہیٖنۍ، تِم چھِ غٲبٕے گٔمٕتۍ۔ ییٚتہِ نہ حظ کٲنٛسے پَے، وَللہ۔ دَپان حظ، یِمَن چھُ راتھ کیُتھُے نار لوٚگمُت۔ دوٚپمو حظ، انکل، تۄہہِ ما پاے یِم یَتھ مکانَس منٛز روزان آسہٕ تِم کورِ تہٕ بیٚیہِ تِم مۄہنیو تہٕ سۄ زَنان؟ تۄہہِ ما حظ پاے تِم کَتہِ؟ تِم نہ حظ چھِنہٕ نٔنی۔ خبر حظ تِم کوٚت گٔمٕتۍ۔ مےٚ ؤنِو حظ، تِم کوٚت گٔے؟ گبرے، تِمن ہاے لوٚگ نار راتھ کیُتھ یَتھ سٲرسٕے جایہِ۔ تِمن ناے بچو کِہیٖنۍ تہِ۔ تِمن ہاے دوٚد سٲلِم کینٛہہ۔ پتہٕ ہاے ٲسۍ تِم أتنَسٕے وَدان نیٚبرٕ کَنہِ۔ مگر کَرِہَن تہِ کیٛاہ تَمہِ بغٲر؟ تِمن ناے آو أتھۍ کِہیٖنۍ تہٕ تِم ہاے ؤتھۍ تہٕ تِم گٔے خبر کوٚت۔ تِم ہاے ٲسۍ ییٚتنَسٕے نیٚبرٕ کَنہِ وَدان زِ اَسہِ کیٛاہ گوٚو۔ مگر وۄنۍ تہِ کیٛاہ ہٮ۪کہٕ ہَن کٔرِتھ؟ تِم ہاے ؤتھۍ تہٕ پتہٕ ہاے ژٔلۍ۔ پَیی نَے چھَنہٕ تَتہِ پٮ۪ٹھ زِ گوٚبرے تِم گٔے کوٚت۔ تِم نَے درٛاے تَتہِ پٮ۪ٹھ نٔنی تہٕ نہ آے یُکنُے۔ دوٚپمو حظ، تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ أسۍ حظ نیرو، أسۍ ژھانٛڈوکھ تِم۔ أسۍ گژھو کُن تہِ، مگر تِم ژھانٛڈوکھ۔ تُہۍ پٔکِو مےٚ سۭتۍ، پٔکِو تُہۍ مےٚ سۭتۍ، أسۍ نیرو تِم ژھانٛڈنہِ۔ یوٚتَس تام نہٕ تِم اَسہِ مِلَن تہٕ بہٕ مِلاوو تُہۍ پنٛنٮ۪ن گَرِکٮ۪ن سۭتۍ، توٚتَس تام نہ حظ بیٚہمہٕ نہٕ بہٕ کِہیٖنۍ پَتھر۔ بوٗزوا؟ وۄنۍ چھےٚ یہِ میٛٲنۍ ذِمہٕ دٲری زِ بہٕ کِتھ کٲٹھۍ مِلاوو تُہۍ تِمَن سۭتۍ۔ بوٗزوا؟ پٔکِو تُہۍ مےٚ سۭتۍ، أسۍ نیرو، أسۍ ژھانٛڈوکھ تِم گۄڈٕ۔ دوٚپمو حظ، تِمو ٲس نا اکھ بیٚنہِ نکھٕ وٲجمٕژ، خبر توٗرۍ ما آسن گٔمٕتۍ۔ مےٚ حظ باسان، أسۍ ژھانٛڈون وۄنۍ سۄے سۄ بیٚنہِ، تٔمِس کَتہِ چھُکھ کوٚرمُت۔ مےٚ حظ باسان، أسۍ کَرو گۄڈٕ معلوٗم، تٔمِس کَتہِ اوسُکھ خانٛدر کوٚرمُت۔ مےٚ حظ باسان، تِم ما آسن توٗرۍ گٔمٕتۍ۔ أسۍ حظ گژھو توٗرۍ، أسۍ حظ ژھانٛڈون گۄڈٕ سۄے بیٚنہِ، خبر تٔتۍ ما آسن تہٕ تٔتۍ ما مِلن۔ پٔکِو حظ، پٔکِو حظ، أسۍ حظ نیرو گۄڈٕ۔ دوٚپمو حظ، 15 دۄہ گٔے أسۍ تِمن ژھاران، مگر حرامٕے تِم کُنہِ جایہِ نظرِ گٔے۔ نہ لوٚگ تٔمِس بیٚنہِ ہُنٛدُے پتہ زِ تٔمِس کتہِ اوسُکھ گوٚنٛڈمُت تہٕ تٔمِس کتہِ اوسُکھ خانٛدر کوٚرمُت۔ بہٕ حظ چھَس دَپان، بہٕ کَتہِ ژھانٛڈَکھ وۄنۍ تِم پَنٕنۍ گَرِکۍ؟ تِم نہ حظ مِلَن نہٕ مےٚ زٕہٕنۍ تہِ وۄنۍ، مےٚ باسان۔ وۄنۍ حظ گٔے تِم جُدا مےٚ نِش۔ مےٚ حظ چھُ پھیران، مےٚ کیٛازِ وَنیو نہٕ پنٛنِس مٲلِس تَمے ساتہٕ، ییٚمہِ ساتہٕ مےٚ سُہ سَمکھیو گۄڈٕنٮ۪تھ۔ مےٚ چھُ پھیران، مےٚ حظ چھِ تِلہٕ کرٛاے پھیران وٕنہِ زِ مےٚ کیٛازِ وَنیو نہٕ تٔمِس گۄڈٕنٮ۪تھٕے، بہٕ چھسے چٲنۍ کوٗر۔ وۄنۍ کیٛاہ حظ کَرو؟ دوٚپمو حظ، یوٚتامَتھ بہٕ زِندٕ چھُس، توٚتام چھِ یہِ میٛٲنۍ ذِمہٕ دٲری تُہۍ تٔمِس سۭتۍ مِلناوُن، تِمَن سۭتۍ مِلناوٕنۍ، بوٗزوا؟ أسۍ پَکو واپَس محل خان کُن، أسۍ نیرو واپَس۔ بہٕ ژھانٛڈَن پَنُن فوج، ترٛاوَن بہٕ ژھانٛڈنہٕ خٲطرٕ سِپٲہی یِم تہِ چھِ محلَس منٛز، محل خانَس منٛز یِم تہِ سِپٲہی چھِ، بہٕ حظ ترٛاوَکھ تِم سٲری یَتھ مُلکَس منٛز سٲرسٕے ژھانٛڈنہٕ خٲطرٕ۔ یوٚتَتھ تام نہٕ تِم نٔنۍ نیرَن، توٚتَس تام نہ حظ بیٚہہِ نہٕ اَکھ سِپٲہی تہِ پَتھر، بوٗزوا؟ ؤتھِو تُہۍ مےٚ سۭتۍ، ؤتھِو، یِتھ کٲٹھۍ نہ حظ مِلَن نہٕ اَسہِ تِم بِلکُل تہِ کِہیٖنۍ۔ واے میٛانہِ خۄدایا، یہِ چھَنہ مےٚ لۄکٕٹ بیٚنہِ، یہِ چھَنہ مےٚ لۄکٕٹ بیٚنہِ، میٛانہِ خۄدایا، یہِ کیٛاہ ییٚتھَس کَران؟ میٛانہِ خۄدایا، یہِ کیٛاہ ییٚتھَس کَران؟ دوٚپمو حظ، دوٚپمو، یہِ کۄس ٲس یہِ لٔڑکی، یۄس یَپٲرۍ دَوان دَوان ژٔج جنٛگلہٕ مٔنٛزۍ؟ یہِ کۄس ٲس؟ تۄہہِ أمِس نالمُت کوٚروٕ، مگر أمۍ نَے تۄہہِ کِہیٖنۍ تہِ ووٚننو۔ یہِ مایوٗس گٔے تہٕ ژٔج، أمِس کیٛاہ دٔلیٖل کٔروٕ تۄہہِ؟ یہِ کۄس، تُہۍ زٲنِو نا یہِ؟ یہِ حظ چھَم لۄکٕٹ بیٚنہِ، یہِ حظ چھَم لۄکٕٹ بیٚنہِ۔ مےٚ حظ باسان، یہِ ژٔج جنٛگلہٕ کِنۍ۔ مےٚ حظ باسان، یِم آسَن سٲری تٔتنَسٕے بِہِتھ۔ أسۍ حظ گژھو أمِس پَتہٕ پَتہٕ، أسۍ حظ وٕچھو، یہِ کوٚت گژھِ۔ أسۍ حظ تھاوو أمِس نظر، وٕچھو، یہِ کوٚت گژھِ۔ پٔکِو حظ، پٔکِو تُہۍ مےٚ سۭتۍ گۄڈٕ، أسۍ گژھو أمِس پَتہٕ پَتہٕ گۄڈٕ۔ دوٚپمو حظ انکل، تُہۍ کیٛاہ ییٚتنَس کران یَتھ جنگلَس منٛز بِہِتھ؟ تہٕ یِم کورِ ہٮ۪تھ تہٕ یہِ خانٛدارِنۍ ہٮ۪تھ، تُہۍ کیٛاہ ییٚتھَس کران؟ تُہۍ کیٛازِ ییٚتھَس بِہِتھ یَتھ جنگلَس منٛز؟ خٲرٕے چھا؟ تُہۍ کَتہِ چھِو روزان اَصلی؟ نَے کوٗری، کیٛاہ وَنَے پَنٕنۍ دٲدۍ تہٕ سِتَم۔ أسۍ ہاے ٲسۍ أکِس گامَس منٛز بَسان۔ أسۍ ہاے ژٔلۍ تَتہِ۔ اَسہِ ہاے اوس مکان، سُہ ہاے دوٚد راتھ کیُتھُے، تَتھ ہاے لوٚگ نار۔ اَسہِ نَے چھُنہٕ 15 دۄہَن پٮ۪ٹھ کِہیٖنۍ تہِ کھیوٚمُت۔ مےٚ ہاے چھِ یِم شُرۍ، یِم کورِ شےٚ ہاے چھَم، بیٚیہِ ہاے چھَم یہِ خانٛدارِنۍ۔ یِم ہاے چھِ فاقَے تہٕ پھٕکرَے۔ یِمو نَے کھیوٚمُت تَتہِ پٮ۪ٹھ کِہیٖنۍ۔ اَسہِ نَے وۄنۍ پَنُن تہِ کانٛہہ، ییٚمِس نِش گژھٕ ہاو۔ وۄنۍ نَے چھُنہٕ کٕہٕنۍ، وۄنۍ ہاے أسۍ ییٚتھی ژوٗرِ بِہِتھ یَتھ جنٛگلَس منٛز۔ اَسہِ ہے کَرے اللہ تعالیٰ ہَن یٲری، اَسہِ ہے اوس واریاہ مال و دولت، مگر پَیی نَے چھَنہٕ، اَسہِ ہے لوٚگ نار ہنٛگتہٕ منٛگَے تَتھ سٲرسٕے مکانَس۔ سُہ ہے دوٚد سٲلِم مکانٕے۔ أسۍ ہے آے وۄنۍ ژَلان ژَلان یَتھ جنٛگلَس منٛز۔ دوٚپمو حظ انکل، بیٚیہِ چھُو نہٕ اولادہ وولادہ کٕہٕنۍ تہِ؟ تۄہہِ چھوا یِمَے شےٚ کورِ بس، بیٚیہِ چھُو نہٕ اولاد کٕہٕنۍ تۄہہِ؟ اہنی کوٗری، مےٚ ہے چھَم یِمَے شےٚ کورِ، بیٚیہِ نَے چھَم کٕہٕنۍ تہِ۔ یِم پانٛژھ کورِ ہے چھِ مے سۭتۍ۔ أکِس ہے اوسُم خانٛدر کوٚرمُت، سُہ ہے واجیوم نکھٕ۔ بوٗزتھا، بیٚیہِ نَے چھُم کٕہٕنۍ تہِ اولادہ۔ نہ حظ، تۄہہِ نہ حظ چھُو نہٕ شیٚیہِ کورِ کِہیٖنۍ تہِ۔ تۄہہِ حظ چھُو ستھ کورِ، بوٗزوا؟ ستھ کورِ حظ چھُو تۄہہِ، بوٗزوا؟ تۄہہِ چھُو ستھ کورِ۔ دوٚپمَے ہے کوٗری، اگر ہے مےٚ بٔنِتھ آو، تہٕ ژٕ کیٛازِ چھَکھ وَدُن ہٮ۪وان؟ تہٕ ژےٚ کِتھ کٲٹھۍ چھے پَے؟ ژےٚ کِتھ کٲٹھۍ چھے پَے کوٗری زِ مےٚ آسَم ستھ کورِ؟ ژٕ کیٛازِ چھَکھ بیٚیہِ وَدُن ہٮ۪وان کوٗری؟ وَدِ نہٕ تہٕ اَدٕ کیٛاہ کَرِ؟ بوٗزوا؟ وَدِ نہٕ تہٕ اَدٕ کیٛاہ کَرِ؟ تۄہہِ چھُو تیٚلہِ بوزُن زِ یہِ کوٗر کیٛازِ چھِ وَدُن ہٮ۪وان؟ یہِ حظ چھو تۄہہِ سۄے سٔتِم کوٗر۔ بوٗزوا؟ یۄس حظ تۄہہِ مٔشِد گٔیوٕ، أمی حظ کٔرنو مدد۔ یہِ چھِ بادشاہ باے وٕنکٮ۪س بنیمٕژ، بوٗزوا؟ یہِ ستٲو تُہنٛزیو تِمو شیٚیو بیٚنیو، بوٗزوا؟ وُمرِ ستٲوٕکھ یہِ، مگر یہِ حظ ٲس وۄنۍ تۄہہِ خانٛدرٕکۍ دۄہ ژھٕنمٕژ گرِ کٔڑِتھ۔ تِمو بیٚنیو ٲس یہِ کٔڑِتھ ژھٕنمٕژ گرِ۔ یہِ حظ مِلے مےٚ پتہٕ، بہٕ اوسُس شِکار کرنہِ آمُت جنگلس منٛز۔ یہِ مِلیٚیَم پتہٕ تتھ جنگلس منٛز۔ أمِس نہ حظ اوس نہٕ سہارٕ بالکل تہِ کِہیٖنۍ۔ مگر تۄہہِ حظ ٲسوٕ یہِ باسان زِ أمِس چھَنہٕ شکل بالکل تہِ اصل کِہیٖنۍ، مگر مےٚ چھُنہٕ تَمیُک کِہیٖنۍ تہِ یاد۔ مےٚ وٕچھ نہٕ یہِ تِژھ کِہیٖنۍ تہِ۔ ییٚلہِ مےٚ أہُنٛد روے وٕچھ، ییٚلہِ مےٚ أہٕنٛز شکل وٕچھ، یہِ حظ ٲس آختابٕکۍ پٲٹھۍ چمکان۔ بوٗزوا؟ وَدِ نہٕ تہٕ اَدٕ کیٛاہ کَرِ؟ ییٖژاہ دولت حظ دِژنو تۄہہِ أمۍ، مگر تۄہہِ نہ حظ روٗدوٕ نہٕ یاد بالکل تہِ کِہیٖنۍ۔ دولت رٔٹِتھ گٔیوٕ تۄہہِ سۄ کوٗر ژھانٛڈٕنۍ تہِ مٔشتٕے۔ توٚتھس تام ٲسوٕ جنگلس منٛز وَدُن ہٮ۪وان، کرٛٮ۪کہٕ ٲسوٕ دِوان زِ مےٚ حظ رٲو کوٗر، مےٚ حظ رٲو کوٗر۔ مگر یُتھُے تۄہہِ أمۍ دولت دِژنو، تۄہہِ گٔیوٕ پتہٕ یہِ مٔشتٕے۔ پرٛزنٲوِتھ تہِ حظ ووٚن نہٕ تۄہہِ یہِ کوٗر کِہیٖنۍ، کیٛازِکہِ أمِس ٲس اللہ تعالیٰ ہن ییٖژاہ خوٗبصوٗرتی عطا کٔرمٕژ۔ بوٗزوا؟ ییٖژاہ خوٗبصوٗرتی ٲسنَس عطا کٔرمٕژ زِ تۄہہِ تہِ پرٛزنٲوٕن نہٕ یہِ کِہیٖنۍ تہِ۔ بوٗزوا؟ وَدِ نہٕ تہٕ اَدٕ کیٛاہ کَرِ؟ میٛانہِ بیٚنہِ، مےٚ ہَے دیٖزِ معٲفی، بہٕ حظ چھَسے کھۄرَن تھپھ کَران۔ مےٚ ہَے دیٖزِ بیٚنہِ معٲفی۔ اَسہِ ہَے کوٚر ژےٚ پٮ۪ٹھ واریاہ ظُلُم۔ اللہ تعالیٰ ہَن ہَے دیُت اَسہِ تَمیُک سزا، دیُتُن ہَے تَمیُک سزا۔ اَسے زٲنِکھ ژٕ پانَس الگ، مگر اَسہِ ہے گوٚو یہِ مٔشِتھ زِ اللہ تعالیٰ یُتھ ییٚمِس بناوان چھُ، اللہ تعالیٰ چھُ بہتر زانان۔ مگر أسۍ ہے ٲسۍ پننِس پانس سمجھان خوٗبصوٗرت۔ اسہِ ہے اوس باسان زِ أسی چھِ خبر کم بلاے۔ مگر وٕچھ، وٕچھ اسہِ سۭتۍ کیٛاہ گوٚو۔ ٲخٕر کیٛاہ سپدیو اسہِ سۭتۍ؟ اسہِ نے روٗد نہٕ کِہیٖنۍ تہِ بقایات۔ أسۍ ہے فاقے تہٕ پھٕکرے وۄنۍ نژان۔ مگر ژےٚ پٮ۪ٹھ کیُتھ رُت سایہِ کوٚر اللہ تعالیٰ ہن، بادشاہ باے بنٲونکھ۔ بیٚیہِ دیُتنَے یوٗتاہ اصل حُسن، ییٖژاہ خوٗبصوٗرت پٔری ہِش بنٲونکھ۔ اسہِ ہے دیٖزِ معٲفی، أسۍ ہے چھِ کھۄرن تھپھ کران میانہِ بیٚنہِ۔ دوٚپمَے ہے میانہِ بیٚنہِ، ادنَے ٲسٕس بہٕ خوٗبصوٗرت، ادنَے ٲسٕس بہٕ کٲنٛسہِ بُتھ دِنہٕ لایق، ادٕ ہے ٲسوٕ تۄہہِ میانہِ سۭتۍ مندچھ گژھان۔ ادٕ ٲسوَم ییٖتیٛاہ طعنہٕ دِوان، دَپان ٲسٕم، "ژٕ چھَکھ ژِنہِ ہِش، ژٕ چھَکھ کانٛگرِ لایق، وَندَس چھَکھ زَن سُے استعمال گژھان۔" مگر بہٕ ہے چھَسو تۄہہِ وٕنہِ تہِ پَنٕنۍ بیٚنہِ مانان۔ بوٗزوَے، مےٚ نَے چھُنہٕ تُہُنٛد کِہیٖنۍ تہِ دِلَس منٛز۔ بوٗزوا، ماے ہےٚ ژٕ مےٚ معٲفی، ژٕ مَے ہےٚ مےٚ معٲفی۔ اللہ تعالیٰ ہے چھُ سارنٕے سۭتۍ تیُتھُے سلوٗک کران، یُتھ تِم پَکان چھِ۔ یُتھ أسۍ وَوان چھِنَے، اَسے چھُ سُے پھل، پھلے چھُ اَسہِ تیُتھُے مِلان۔ بوٗزوا، یُتھ اَکھ اِنسان وَوان چھُنہ، تٔمِس ہے چھُ تیُتھُے پھل مِلان۔ مٔہ ہٮ۪ژ مےٚ معٲفی۔ ژٕ چھَکھ مےٚ وٕنہِ تہِ بیٚنہِ، تُہۍ ہے چھِو مےٚ سٲری وٕنہِ تہِ بیٚنہِ، بوٗزوَے؟ أسۍ ہے روزو وۄنۍ یِکوَٹَے، أسۍ روزو وۄنۍ سٲری یِکوَٹَے۔ بہٕ چھَس شُکُر کران اللہ تعالیٰ ہَس کُن زِ أسۍ مِلے بیٚیہِ، أسۍ مِلے بیٚیہِ اَکہِ پھِرِ۔ دوٚپمَے ہاے میٛانہِ بیٚنہِ، اَسہِ کوٗتاہ ستووُکھ ژٕ، مگر ژٕ وٕچھ، ژٕ کۭژاہ نیک چھَکھ۔ ژےٚ دِژٕتھ اَسہِ کینٛہہ وَننہٕ بغٲرٕے معٲفی۔ ژٕ ہے چھَکھ اللہ تعالیٰ ہَن پٔزی بَنٲومٕژ نیک۔ اَدنَے ٲسٕے ژےٚ خوٗبصوٗرتی، مگر اِنسان سُنٛد یوٗتاہ دِل آسہِ نا صاف، سۄ چھِ تَمہِ کھۄتہٕ زیادٕ آسان خوٗبصوٗرت۔ اَسہِ ہے ٲس شکلٕے یوت، مگر اَسہِ نَے اوس دِل کِہیٖنۍ تہِ۔ مگر ژٕ وٕچھ، اللہ تعالیٰ ہَن اَکھ اوس نَے ژےٚ دِل تہِ بَنوومُت یوٗتاہ صاف، بیٚیہِ وٕچھ کۭژ پٔری ہِش بَنٲونَکھ، ییٖژاہ رٕژ شکل کٔرنَے عطا، بیٚیہِ یوٗتاہ بوٚڑ نصیٖب۔ أکِس بادشاہ گَرَس منٛز چھَکھ ژٕ وۄنۍ روزان، مگر اَسہِ یہِ کوٚر پٔزی، ہَے مِلیو اَسہِ تَمیُک پھل۔ اَسہِ ہے دیٖزِ وۄنۍ معٲفی، اَسہِ ہے دیٖزِ معٲفی، اَسہِ ہے سَتاوُکھ ژٕ واریاہ زیادٕ۔ میٛانہِ بیٚنہِ، مٔہ ہےٚ ٹٮ۪نشَن، مٔہ ہےٚ ٹٮ۪نشَن۔ اَدَے تُل مےٚ یوٗتاہ سفر زِندگی بھر، بچپن پٮ۪ٹھٕے تُل مےٚ اَدٕ یوٗتاہ سفر۔ اَدٕ ٲسۍ وٕ نہٕ مےٚ تُہۍ پنٛنہِ بیٚنہِ ہِنٛدۍ پٲٹھۍ مانان، مگر بہٕ ہے چھَسو پَنٕنۍ بیٚنہِ مانان تُہۍ وٕنہِ تہِ، چاہے کینٛہہ تہِ گژھِ۔ بوٗزوَے؟ بہٕ ہے دِمو تۄہہِ ساتھ، بہٕ نہ ہے ترٛاوو تُہۍ یِتھ کٲٹھۍ یَتھ مُشکِلَس منٛز۔ بوٗزوا؟ أسۍ ہے اَنوُن سۄ بیٛاکھ بیٚنہِ تہِ، ییٚمِس اَسہِ خانٛدر کوٚر۔ بہٕ ہے کَرٕ تٔمِس تہِ مدد۔ بوٗزوَے؟ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ، تُہۍ پٔکِو وۄنۍ سٲری مےٚ سۭتۍ۔ أسۍ ہے گژھو واپَس، أسۍ روزو محل خانَس منٛز۔ بوٗزوَے؟ تۄہہِ نَے چھُنہٕ وۄنۍ تَتھ پرٛٲنِس دٔدمٕتِس مکانَس منٛز روزنٕچ زٕہٕنۍ تہِ ضوٚرَتھ۔ پٔکِو تُہۍ مےٚ سۭتۍ واپَس۔ ووٚنمو وۄنۍ زُو پَنُن، تُہۍ ہے چھِو مےٚ وٕنہِ تہِ پنٛنہِ بیٚنہِ۔ میٛانہِ کوٗری، مےٚ نہ ہے ٲس پَے، مےٚ نہ ہے ٲسٕے وَلہ پَے زِ ژےٚ چھے میٛانہِ کورِ باقٕے شےٚ کورِ ہے چھے ژےٚ سَتاوان۔ مگر یِمَن ہِنٛدِ کھۄتہٕ زیادٕ ظٲلِم ہے چھُس بہٕ۔ مےٚ ہے رٔٹ دولت تہٕ مےٚ گٔیَکھ ژٕ مٔشتٕے۔ میٛانہِ کوٗری، مےٚ ہے دیٖزِ معٲفی۔ پٔزی ہے، یُتھ اِنسان اَکھ وَوان چھُ، تٔمۍ سۄے چھُ تیُتھُے لونان۔ مےٚ ہے کوٚر ژےٚ سۭتۍ ظُلُم، اللہ تعالیٰ ہَن نَے تھٲے أسۍ کُنہِ لایق۔ یہِ ہے اوس اَسہِ سزا، پنٛنٮ۪ن عملَن ہُنٛد سزا ہے اوس۔ میٛانہِ کوٗری، مےٚ ہے دیٖزِ معٲفی وۄنۍ۔ دوٚپمو حظ بابا جان، اگر اکھ مول یا گرِکۍ کینٛہہ تہِ کرن نا أکِس اولادس، سُہ حظ چھِ تَمہِ پتہٕ تہِ حظ چھِ تِم پننی گرِکۍ آسان۔ مےٚ نہ حظ چھُنہٕ تُہُنٛد ملال بِلکُل تہِ کِہیٖنۍ۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشن بِلکُل تہِ کِہیٖنۍ۔ اکھ سیکنڈ، مۄکلوو تۄہہِ ساروی ویڈیو وٕچھِتھ۔ مےٚ چھِ اُمید زِ تۄہہِ آسِوٕ یہِ دٔلیٖل، ستن بیٚنٮ۪ن ہٕنٛز دٔلیٖل، سٮ۪ٹھاہ پسنٛد کھٔژمٕژ۔ تہٕ انشاء اللہ کرو أسۍ محنت تہٕ أسۍ بناوو تُہنٛدِ خٲطرٕ اکھ بیٛاکھ اکھ رٕژ دٔلیٖل، یۄس تۄہہِ سٮ۪ٹھاہ پسنٛد کھسِوٕ۔ مگر یتھ دٔلیٖلہِ منٛز کیٛاہ نصیحت مِلیوٕ تۄہہِ، سۄ ؤنۍزیو کمنٹن منٛز ضروٗر، بوٗزوا؟ بیٚیہِ تھٲیِو پنُن خیال۔ أسۍ مِلو بیٚیہِ کُنِس نٔیِس ایپِسوڈس منٛز۔ توٚتام چھُ اللہ حافظ۔ یہِ اوس ییٚمہِ دٔلیٖلہِ ہُنٛد ٲخری قسط، لاسٹ ایپِسوڈ اوس یہِ۔ مےٚ چھُ اُمید زِ تُہۍ ؤنِو سٲری کہِ تۄہہِ کیٛاہ نصیحت مِلیوٕ ییٚمہِ دٔلیٖلہِ نِش۔ تھٲیِو پنُن خیال۔ اللہ حافظ۔